اگرچہِ ظٲہِرن فدک چھُ آسان، ولی تتھ باطنس منٛز چھِ آسان ولایتٕچ تہٕ امامتٕچ اکھ آواز۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ جناب زہرا سلام اللہ علیہا خطبہ فدکیس منٛز ارشاد فرماوان کہِ پروردگار عالمن چھِ اسہِ اہل بیت اطہارن ہٕنٛز اطاعت کرٕنۍ ایمانٕچ، یا أسۍ ونو امتس منٛز چھن واجب قرار دِژمٕژ۔ تہٕ اسہِ اہل بیتن نِش یۄس امامت چھِ، یہِ چھن نجاتٕچ اکھ وتھ بنٲومٕژ کہِ تُہۍ کِتھ کٔنٮ۪تھ ہیٚکِو تفرق نِشن بٔچِتھ۔ جناب زہرا سلام اللہ علیہا آواز پنٕنۍ بُلند کران، اگرچہِ ظٲہِرن فدک چھُ آسان، ولی تتھ باطنس منٛز چھِ آسان ولایتٕچ تہٕ امامتٕچ اکھ آواز۔ جناب زہرا چھِ لُکن یاد دِوان کہِ ولایتُک تہٕ امامتُک حق چھُ تُہنٛزن گردنن پٮ۪ٹھ۔ ایام فاطمیہ مناونُک مقصد چھُ یِہوٚے کہِ لُکن دِمو دعوت تمہِ آوازِ ہُنٛد، یۄس آواز جناب زہرا سلام اللہ علیہن تُجمٕژ ٲس، یتنسن پرٛٮ۪تھ کانٛہہ آواز ولایتس تہٕ امامتس دفاع کرنہٕ خٲطرٕ ٲس۔